میٖر ٹاکٕز، السلام علیکم۔ وعلیکم السلام بوے، ٹھیٖک چھُکھ؟ برو کیسے ہو؟ بس بڑھیا، آپ سناؤ بھائی۔ کشمیری فیکٹس بھائی، ٹھیک ہو بھائی؟ بہٕ کیٛاہ وَنہٕ یار، love you bro, love from Bijbehara, big fan bro۔ شُکریہ، شُکریہ بوے، تُہۍ چھِو ٹھیٖک؟ آز چھُ پٮ۪وان یار لایِو یُن دۄہے دۄہے، کیٛازِکہِ چَنلہِ چھِ تھوڑا پرٛابلِم، تَوَے۔ بھائی، ژٕ کَتہِ چھُکھ روزان؟ کشمیٖری فیکٹس، ژٕ کَتہِ چھُکھ روزان بوے؟ خدا کتہِ۔ اننت ناگ۔ اچھا، بیٚیہِ چھُو گرِ سٲری ٹھیٖک؟ بَتہٕ وَتہٕ کھیوٚوا کِنہٕ نہ؟ Love from Sajjad Khan, love from Kupwara. Love you too bro. آپ کا فیس دکھائی نہیں دیتا۔ ییٚتہِ چھُنہٕ پاورٕے، تَوَے آسہِ نہٕ یِوان اَصٕل پٲٹھۍ اَتھِ کِہیٖنۍ۔ ییٚتہِ چھِ تھوڑا یَتھ پاوَر چھُنہٕ ییٚتہِ کُنی، تَوَے۔ بیٚیہِ چھُو گَرِ سٲری ٹھیٖک؟ بَتہٕ وَتہٕ کھیوٚوا کِنہٕ وٕنہِ چھِ کھٮ۪نَے؟ بھائی، آپ میں بہت ٹیلنٹ ہے۔ شُکریہ بوے، شُکریہ۔ بس تُہُنٛد سپورٹ چھُ ضوٚرَتھ، بیٚیہِ کیٛاہ؟ یَتھ چھا یِوان فیس ویس، شِکل چھا یِوان اَصٕل پٲٹھۍ اَتھِ؟ وَنہٕ اَتھ چھِنہٕ یِوان شِکلَے اَتھِ، یَتھ چھِنہٕ اَسہِ ییٚتہِ پاورٕے، تَوَے۔ اسلام ماے دیٖن، love you, love you too bro, love you too. ژٕ کَتہِ چھُکھ روزان بوے؟ Love you, love you too. اَوَے۔ ییٚتہِ چھِنہٕ اَسہِ پاورَے آز، تَوَے چھِ یَتھ شِکل یِوان اَصٕل پٲٹھۍ صاف اَتھِ کِہیٖنۍ۔ مونیٹایز ہوئی چینل؟ نہ بوے، چینل گٔے نہٕ وٕنہِ کینٛہہ مونیٹایز، کیٛازِکہِ مےٚ چھِ واچ ٹایم کَم، بیٚیہِ چھِ چینل آز گرٛو گژھان کِہیٖنۍ، تَوَے پیوٚو مےٚ لایِو یُن۔ اَتھ چھِ آز وِوٕز یِوان کِہیٖنۍ، تَوَے۔ ہر ویڈیو پہ لائک کرتا ہوں۔ شُکریہ، شُکریہ بوے۔ سجاد خان۔ سجاد خان، ژٕ چھُکھ زِرا روزان ہاے ہِم کِنہٕ کۄپوارِ؟ میں فہیم ہوں۔ کُس فہیم؟ مےٚ گوٚو مُشتَے، کُس فہیم چھُکھ یارا؟ خۄدا۔ ییٚتہِ اوس نہٕ زانٛہہ میٛٲنِس کَمرَس منٛز یِوان یَتھ نیٹ ؤرکٕے۔ آز آو اَصٕل پٲٹھۍ نیٹ ؤرٕک۔ اوترٕ تہِ آوُس بہٕ لایِو، تَمہِ دۄہ تہِ آو اَصٕل پٲٹھۍ لایِو نیٹ ؤرٕک۔ مجھے آپ کا واٹس ایپ نمبر بھی ہے۔ ہاے ہِما میں رہتا ہوں۔ آ، ژٕ زانَتھ بہٕ تھوڑا، ہاے ہِم چھُکھ ژٕ روزان۔ Kashmiri Facts, I have only 582 subscriber. آ بوے، اَتھ چھِ محنت کَرٕنۍ، سبسکرایب وبسکرایب چھِ پَتہٕ پانَے یِوان۔ ژٕ ٲسۍ زِ ترٛاوان اَصٕل پَنُن کنٹینٹ، ٲسۍ زِ بَناوان بیٚیہِ پَنٕنۍ ویٖڈیو اَصٕل پٲٹھۍ محنت کَران تہٕ سبسکرایب تہِ اَنان، بیٚیہِ کیٛاہ۔ مےٚ چھِنہٕ آز وِوزٕے یِوان، تُہۍ ٲسِو وٕچھان تہِ۔ آ بوے، مےٚ چھِ یاد، ژٕ چھُکھ روزان ہاے ہِم، آ، یہِ چھِ مےٚ پَتہ ہاے ہِم چھُکھ ژٕ روزان۔ ہاے ہِم کَتھ جایہِ چھُکھ ژٕ مگر روزان؟ کشمیری فیکٹس، بھائی نمبر دو۔ بہٕ کَپٲرۍ دِمَے ژےٚ نمبر بہٕ؟ ژٕ کٔرۍ زِ مےٚ پَنُن اَتی سینڈ تہٕ بہٕ کَرے پَتہٕ کال۔ اسلام الدیٖن گاندربل۔ گاندربل۔ اچھا۔ بیٚیہِ چھِو سٲری ٹھیٖک؟ گَرِ چھِو سٲری ٹھیٖک؟ آپ بولو نمبر۔ نمبر چھِ، بہٕ کَرے پَتہٕ وٕنۍ سٮ۪نٛڈ نمبر تۄہہِ۔ ساوُتھ رفیٖق، ہاے برٛو۔ ہیلو بوے، ٹھیٖک چھُکھا یارا؟ واٹس ایپ کِنۍ دِژ نہٕ وٕنہِ رِپلاے، واٹس ایپ کِنۍ کَرے مےٚ میسیج۔ بیٚیہِ بوزنٲیِو، بیٚیہِ چھِو سٲری ٹھیٖک؟ بَتہٕ وَتہٕ کھیوٚوا کِنہٕ نہ؟ کٲشُر ٹی وی لَو، کیٖپ گرٛویِنٛگ۔ شُکریہ۔ صرف چھُ تُہُنٛد سپورٹ ضوٚرَتھ۔ بھائی میں بِزی تھا۔ ژٕ چھُکھ آز بِزی نفر گوٚمُت یار۔ کٲشُر ٹی وی، السلام علیکم۔ وعلیکم السلام بوے۔ ٹھیٖک، گَرٕ بار ٹھیٖک؟ بَس ٹھیٖک، ژٕ بوزناو یارا، ژٕ چھُکھا ٹھیٖک؟ آز چھُکھ ویٖڈیو کران اَصٕل اَپلوڈ۔ اَدٕ کیٛاہ یار، ییٚتہِ حظ چھِنہٕ میٛٲنِس کَمرَس منٛز نیٹ ؤرکٕے یِوان کِہیٖنۍ نہٕ۔ آز آو، اوترٕ تہِ آوُس بہٕ اَکہِ لایِو، تَمہِ دۄہ تہِ آو مگر نیٹ ؤرٕک۔ منٛزَے گژھان یَتھ یہِ بِہِتھ، مگر شِکَل چھِ یِوان اَصٕل پٲٹھۍ اَتھِ کِنہٕ نہ؟ پریشان ہا گوس یار، آز ہا چھِنہٕ وِوزٕے یِوان کِہیٖنۍ۔ پننہِ کِنۍ چھُس بہٕ واریاہ کوٗشِش کران ویٖڈیو اَصٕل بَناونٕچ۔ بوے لگان جِگر۔ ژٕ تہِ چھُکھ لگان یارا جِگر۔ اہن سا، بسان کَتہِ چھُکھ؟ اہن سا، بسان کَتہِ چھُکھ؟ او، ژٕ چھُکھ یار، اَمیُک مطلب گوٚو ژٕ چھُکھ سٲنِس ڈِسٹرکَس پٮ۪ٹھ تھوڑا نوٗج کران، ہا؟ سون ڈِسٹرک آسہِ ساروِیو منٛز اَصٕل ڈِسٹرک، پَگلا۔ ییٚتہِ حظ چھِ نیٹ ؤرٕک اَصٕل یِوان تہٕ ییٚتہِ چھِنہٕ، میٛٲنِس کَمرَس منٛز چھِنہٕ یِوان نیٹ ؤرٕک کِہیٖنۍ۔ باقیَن جایَن چھِ ٹھیٖک نیٹ ؤرٕک یِوان۔ میں نے آپ کو واٹس ہاں، یَتھ چھِ نیٹ ؤرٕک گژھان یار، نیٹ ؤرٕک گژھان اچانک، گژھان رِکَنیکٹ پَتہٕ۔ لو you برو، آپ نے کھایا؟ آ، مےٚ تہِ کھیوٚو بَتہٕ وۄنۍ۔ أکیٛاہ بہٕ چھُس بِستَرَس منٛز، مےٚ ووٚن وۄنۍ کَرو تھوڑا لایِو سٹریٖم، کَرو اَپٲرۍ بایَن سۭتۍ کَتھ۔ بیٚیہِ اوس تھوڑا چَنلہِ تہِ پرٛابلِم، مےٚ ووٚن اَتھ چھِ ضروٗری لایِو یُن، آز چھِنہٕ وِوٕز خاص یِوان کینٛہہ، تَوَے۔ سونے سے پہلے کون سے وظیفہ پڑھنا چاہیے؟ اس پہ کچھ بنا کوئی ویڈیو کلپ۔ شۄنٛگنہٕ برونٛٹھ، ہا؟ شۄنٛگنہٕ برونٛٹھ چھُ پٮ۪وان پَرُن۔ گۄڈٕنٮ۪تھ پوٚر اللہم بسمک اموت و احیا۔ نہ، ژٕ ڈولتھَس بہٕ یارا۔ آ، نہ، مےٚ گوٚو پانَس مٔشِتھ۔ آ، اللہم بسمک اموت و احیا۔ پَتہٕ گوٚو سبحان اللہ 33 پھِرِ۔ پَتہٕ الحمدللہ تہِ۔ پَتہٕ اللہ اکبر 34 لَٹہِ۔ آ، بہٕ چھُس پانہٕ تہِ پَران۔ بیٚیہِ پوٚر اللہ لا الہ الا هو الحی القیوم، سُہ پوٚر اَکہِ ہیٚلہِ، سُہ چھُ واتان، تَمہِ سۭتۍ چھُ واتان چٲنِس گَرَس گژھان حفاظت۔ اگر ژٕ دۄیہِ ہیٚلہِ پَرَکھ، چٲنِس محلَس چھِ گژھان حفاظت۔ اگر ژٕ ترٛیٚیہِ ہیٚلہِ پَرَکھ، یُس چٲنۍ یہِ بٔستی چھِ، تَتھ چھِ گژھان حفاظت، خۄدا صٲب کَران تَتھ حفاظت۔ پَتہٕ چھُس بہٕ پَران، بہٕ چھُس پَتہٕ پَران، سوزان یِم تہِ مُسلمان آسَن گُزریمٕتۍ، تِمَن پٮ۪ٹھ سوزان یہِ فاتحہ پَران۔ بیٚیہِ فاتحہ چھِ ہٮ۪کان پنٛنِس پانَس پٮ۪ٹھ تہِ پٔرِتھ، یُس زِندٕ آسہِ تٔمِس تہِ ہٮ۪کان سوٗزِتھ۔ بہٕ چھُس پنٛنِس پانَس تہِ پَران، بیٚیہِ پنٛنٮ۪ن مٲلِس ماجہِ تہِ سوزان۔ کیا یہ ہے؟ مےٚ آو نہٕ سمجھی ژےٚ کیٛاہ لیوٚکھُتھ یہِ۔ یہی ہے آیت الکرسی۔ کھانا کھایا؟ بس وہی کھانا میں نے کھایا، آپ نے کھایا برو، لیکن مجھے نہیں پڑھنا۔ بہٕ چھُس دۄہے دۄہے پران، ژٕ تہِ ٲسۍ زِ پران بویا۔ فاتح، بہٕ چھُس پران مگر ژےٚ پٮ۪ٹھ تہِ آسہٕ بہٕ آز پٮ۪ٹھ فاتح سوزان۔ ژٕ کرتا عٲش۔ خۄدا تھٲینَے صحت سلامت۔ بیٚیہِ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ تَمہِ کھۄتہٕ دُعا؟ بہٕ اوسُس فیس بُک پیجَس پٮ۪ٹھ ترٛاوان ویٖڈیو، تَتھ ٲسۍ اَصٕل وِوٕز تہِ یِوان، بیٚیہِ اوس واریاہَن لُکَن تَمہِ سۭتۍ فٲیدٕ تہِ واتان۔ تَتھ پھسیٛاو مےٚ ٹوٗ سٹیپ ویرفِکیشَن۔ بہٕ چھُس یار، سَمجھی چھُنہٕ یِوان تَتھ کیٛاہ کَرو۔ لیکن مجھے نہیں پڑھنا۔ یہِ لوٚگ کھوژنہِ زیادٕ، ژےٚ گژھِ نہٕ کِہیٖنۍ، ژٕ چھُکھ زِندَے یار۔ اَتھ ہا چھُنہٕ ضروٗری یُس موٚمُت آسہِ، تٔمِس سوزو یہِ سورہ فاتحہ یا فاتحہ ہٮ۪کو کٲنٛسہِ پٮ۪ٹھ تہِ پٔرِتھ، زِندٕ اِنسانَس تہِ۔ بیٚیہِ چھُکھا ٹھیٖک یارا؟ کٲشُر ٹی وی۔ ۂٹِس لوٚگ تھوڑا یار کھرٛۄکھ ہِش گژھنہِ۔ مےٚ کھیوٚو وٕنہِ سنٛگتر، اَتھ لٔج تھوڑا یار لگنہِ ۂٹِس پٮ۪ٹھ۔ بہٕ گژھٕ نہٕ یار ہوٚٹ بِہُن۔ أتھۍ بَنہِ نہٕ پَتہٕ ویٖڈیوے اَپلوڈ کَرُن۔ کووِڈ۔ خۄدا بچٲیِنو پگلا۔ کووِڈا۔ ژٕ ہا چھُکھ مےٚ کھوژناوان۔ ژٕ چھُکھ بَناوان منٛزٕ منٛزٕ اَصٕل ویٖڈیو۔ بہٕ چھُس نا چٲنۍ ویٖڈیو وٕچھان۔ بیٚیہِ بوزنٲیِو تُہۍ کیٛاہ چھِو کَران؟ تۭر وۭر چھا اَتہِ کِنہٕ نہ؟ Good night bro. ترٛاوکھا وۄنۍ نِندٕر؟ آپ کو نیٹ ورک اچھا نہیں ہے آج۔ آ بوے، ییٚتہِ چھِنہٕ نیٹ ورکَے اَسہِ کُنہِ۔ مےٚ چھِنہٕ کینٛہہ تہٕ مگر ییٚتہِ چھِنہٕ اَسہِ نیٹ ورکَے یِوان میٛٲنِس کَمرَس منٛز۔ باقی Mr. Rasik, how are you? Bro, I am fine. ژٕ بوزناو۔ باقی کیٛاہ چھُ وِز خراب؟ چھِ ییٚتہِ تھوڑا پرابلم۔ اورٕ چھِ یِوان باقین جاین نیٹ ورک، ییٚتہِ چھِنہٕ میٲنِس کمرس منٛز خبر کیٛاہ یار، اَتھ نیٹ ورک ٹریکر ما چھُ کُنہِ جایہِ کٲنٛسہِ لگومُت یار۔ نیٹ ورک جامر لگومُت کٔمۍ تام، مےٚ چھِنہٕ ییٚتہِ نیٹ ورک۔ نٮ۪بر پتہٕ چھُس بہٕ ویٖڈیو کران اپلوڈ آنگنس منٛز پننِس منٛز۔ راہِل، کوٚت گوٚکھ راہِل صٲبا؟ گوٚو غٲبٕے راہِل صٲب۔